السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یُس اَسہِ وٕنکیٚنُک ریئیکشن ویڈیو چھُ، یہِ چھُ اَسہِ دۄن کورٮ۪ن پٮ۪ٹھ۔ یِم کورِ زٕ چھَنہٕ عام کورِ کینٛہہ، البتہ یِمو چھُ سورُے قرآن حفظ کوٚرمُت اور بیٚیہِ چھُکھ عالم کورس کوٚرمُت، یعنی کہِ یِم چھِ علماء، یِم چھِ عالم زٕ اَتٮ۪ن۔ تُہۍ بوٗزِو یِم کیٛاہ کیٛاہ چھِ وَنان، دِلس چھِ اَسہِ سیوٚد کھنٛجہِ کھنٛجہِ گژھان یِہٕنٛزٕ کَتھٕ بوٗزِتھ۔ ویڈیو وٕچھزیو اینڈس تام، باقٕے چینل چھُو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرزیو سبسکرائب۔ بوٗزِو تُہۍ گۄڈٕ یِہٕنٛز دٔلیٖل۔ یَتھ دیٖنی تعلیٖم منٛز ؤسِتھ حظ چھِ اِنسان واریاہ کینٛہہ ہیٚچھان۔ اگر حظ أسۍ وٕچھو نیٚبرۍ کِنیُک ماحول وٕنکیٚنَس، نیٚبرۍ کِنۍ یِم کورِ حظ چھِ، مطلب، وٕنکیٚنَس حظ چھِ سٲری سٲنِس یَتھ اِسلامَس خلاف۔ تِم کورِ حظ چھَنہٕ وٕنکیٚنَس سٲنِس دیٖنَس پٮ۪ٹھ پَکان کِہیٖنۍ۔ لہذا بہٕ چھَس ساروِیَن اپیٖل کَران کہِ یِم تہِ تۄہہِ پَنٕنۍ کورِ چھُو، بیٚنہِ چھُو، مطلب، کورِ چھُو، تِم ترٛٲیِو تُہۍ دیٖنی اِدارَن منٛز، تِم ہیٚچھَن کینٛہہ۔ کیٛازِکہِ سٲنۍ حضوٗر پاک صلی اللہ علیہ وسلم چھُ اَتھ دیٖنَس پٮ۪ٹھ واریاہ زیادٕ قُربٲنی دِژمٕژ۔ یہِ گژھِ اَسہِ یاد روزُن، اَسہِ گژھِ ہمیشہ روزُن یاد۔ بیٚیہِ اگر أسۍ وٕچھو، وٕنکیٚنَس چھُ دیٖن واریاہ زیادٕ سانٮ۪ن بیٚنٮ۪ن منٛز کَم۔ أسۍ گژھو یہِ سونٛچُن، وٕنکیٚنَس أسۍ اگر اَکھ دیٖنی کوٗر ترٛاوون، تَمہِ سۭتۍ کیٛاہ بَنہِ؟ اَکھ چھِ بَنان تٔمۍ سُنٛد گَرٕ ٹھیٖک، پَتہٕ چھِ تِم کورِ ہِنٛدِ وجہ سۭتۍ چھِ بَنان سۄ نسل ٹھیٖک۔ اس لیے چھَس بہٕ ساروِیَن اپیٖل کَران، یُس نیٚبرۍ کِنۍ وٕنکیٚنَس ماحول چھُ، أکِس مٲلِس پَزِ پَنٕنۍ کوٗر دیٖنی اِدارَس منٛز تٔمِس دٲخلہ کَرُن۔ أسۍ وٕچھِنۍ کہِ أسۍ چھِ اِسلٲمی کورِ، أسۍ چھِ حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛز اُمت، تٔمۍ سٕنٛز کورِ۔ أسۍ کیٛاہ بُتھ تھاوو تٔمِس حضوٗر پاک صلی اللہ علیہ وسلمَس پَگاہ برٛونٛہہ کِنۍ؟ یہِ تعلیٖم پٔرِتھ چھَس بہٕ واریاہ زیادٕ، واریاہ زیادٕ خۄش، کیٛازِکہِ مےٚ کوٚر وٕنکیٚنَس، مطلب، سُہ سرٹِفِکیٹ حٲصِل۔ بہٕ چھَس شُکُر گُزار تٔمِس خۄداے سُنٛد، بیٚیہِ چھَس بہٕ پنٛنٮ۪ن اُستادَن ہٕنٛز واریاہ زیادٕ شُکُر گُزار، بیٚیہِ چھَس بہٕ پنٛنِس مٲلِس ماجہِ ہُنٛد شُکُر گُزار، یِمو بہٕ یَتھ مُقامَس تام واتنووہَس۔ اسی لیے چھَس بہٕ ساروِیَن بیٚنٮ۪ن، پنٛنٮ۪ن بیٚنٮ۪ن ساروِیَن اپیٖل کَران کہِ تِم تہِ یِن یَتھ دیٖنی اِدارَس منٛز، تِم تہِ ہیٚچھَن کینٛہہ ییٚتہِ۔ یہِ عالمیات کٔرِتھ اگر اَکھ پوٚر مےٚ پانہٕ، بیٚیہِ ہٮ۪کہٕ بہٕ پَگاہ بیٚکِس تہِ پَرنٲیِتھ۔ اَتھ منٛز چھُ واریاہ زیادٕ عزت۔ تُہۍ وٕچھِو، کوٗر چھِ آسان یا حافظہ چھِ آسان یا، مطلب، یا لٔڑکہٕ چھِ آسان، یہِ حافظہ کٔرِتھ، تہٕ تٔمۍ سُنٛد تہِ وٕچھِو عزت۔ پَتہٕ وٕچھِو اپیٖل کَران، تِم گژھن زیادٕ کھۄتہٕ زیادٕ گژھن تِم دیٖنی، مطلب، مجلسن منٛز شرکت کَرٕنۍ، بیٚیہِ گژھن تِم زیادٕ پَنٕنۍ کورِ ترٛاوٕنۍ یِمن دیٖنی مجلسن منٛز۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، بوٗزِو تۄہہِ یہِ میسیج یِہٕنٛز، یہِ وَننُک مقصد کیٛاہ اوس، تۄہہِ بوٗزوٕ آرام سان۔ أسۍ کشمیٖرس منٛز چھِ تِم تہِ کورِ اور یِموٕے کورٮ۪و سۭتۍ چھِ أسۍ تہِ دۄہا دۄہ کڑان یتھ دُنیاہس منٛز۔ باقٕے تُہنٛز کیٛاہ راے چھِ اتھ مُتعلق، تہِ ؤنۍزیو یِمن مُتعلق ضروٗر کینٛہہ کمنٹ سیکشنس منٛز۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرزیو سبسکرائب، بیٚیہِ کٔرزیو انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے دِیِو اجازت، اللہ۔